ژور کورِ تِم نِشٲرٕس ژور کورِ ژور کورِ ژےٚ مےٚ چھِ پانٛژھ ماج کورِ مےٚ چھُ مےٚ کوٚر اگر تُہۍ اَسہِ کٔرِو آز حمایت حمایت تہٕ خۄدا سٕنٛز مگر کٲتل بنٛد گژھٕنۍ خٲلی کٲتل گژھن بنٛد گژھٕنۍ کٲتل کیٛاہ کیٛاہ یہِ بیٚیہِ چھا یَتھ غلام دیٖن غازی یہِ حظ آو بےٚ گۄناہ قتل کَرنہٕ أسۍ بَے باغَس منٛز یِژھ پَرِ مےٚ نہٕ بَچہٕ یہِ ہا یہِ مٲرِکھ یِم ترٛٲیِکھ اَڑٕ پھرٛوٚٹ کٔرِتھ مگر تَتہِ بَے گامہٕ وٲلۍ تِم تہِ یہِ ہن مگر تِمو گامہٕ والیو کٔر کٲم عیٖد کٔر تِمو تِمو بَچاے مےٚ بَچہٕ ژور تِم بَے لۄکٹی مگر تِمو کٔر کٲم تِمو کٔر کوٗشِش یِم بَچاونٕچ یہِ بوے حظ آو دوٚپنَکھ تُہۍ کیٛاہ یَتھ یُتھ یُتُے یوت وَنُن یِمو حظ اوٚن بیٹہٕ دَبیو حظ کوٚر مگر ژےٚ چھُے پَتہ یہِ قٲتِل چھُ توتہِ تٔمِس مَرٕے وِزِ تہِ لَتہٕ دِوان مَرٕے وِزِ تہِ خۄداے سٕنٛز رِچھ چھَم اگر نہٕ مَرٕے وِزِ مگر أسۍ بَے برٛکوٕے بٔچو یِما بَے برٛکوٕے بٔچھ مگر اِنصاف چھُ اَسہِ چھِ اِنصاف أسۍ کیٛاہ جاے یَتھ أسۍ ژےٚ ہُہ کٔرِو لَگیا اِنصاف اَسہِ أسۍ حظ چھِ ژور کورِ بیٚیہِ گیٖر أسۍ چھِ کھۄژان تِمن چھِ ٹم گژھان یِم چھِ دَپان قٲتِل آے أسۍ حظ درٛایہِ پُلیٖسَس نِش تہِ حظ درٛایہِ تِمن تہِ ہُتھ کوٚر مگر یہِ چھُنہٕ پَتہ یہِ کِتھ پٲٹھۍ ترٛایَکھ پَتہٕ بانٛد تہٕ سادہ بہٕ ترٛٲیِتھ